محتاج، یِمٕے ہدایتٕکۍ چھا سٲری محتاج، مغفرتٕکۍ چھا سٲری محتاج۔ لیکن نبی اکرم صلی اللہ علیہ وسلم کیٛاہ وَنان؟ دَپان، اگر دۄد کٕنَن وول آسہِ نہٕ حض ایٖماندار، دۄد کٕنَن وول آسہِ نا ایٖماندار، تہٕ سٲنِس دۄدَس منٛز یی نہٕ مِلاوَٹھ تیٚلہِ۔ نہ، أکِس گُرِس پرٛژھکھ، دَپان، "ژٕ چھُکھ غلط کران۔" دَپان، "مےٚ کیٛاہ غلط کوٚر؟ مےٚ رَلومُس آبہٕ نوٗرَس سۭتۍ دۄدٕ نوٗر۔ کیٛاہ؟ بہٕ چھُس نا غلط کران؟ بس اَکٕے غلطی چھِ۔ دۄدٕ نوٗرَس سۭتۍ چھُس رَلاوان آبہٕ نوٗر، بیٚیہِ کیٛاہ چھُس کران؟ بیٚیہِ چھُس نہٕ غلط کران۔" وۄنۍ کوٗتاہ ایٖماندار آسُن چھُ ضروٗری۔ قرآن کیٛاہ چھُ وَنان؟ "یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔" اے ایٖمان والو، ایٖمان أنِو کِتھ کٔنۍ؟ یِتھ کٔنۍ نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد ایٖمان اوس، یِتھ کٔنۍ صحابن ہُنٛد ایٖمان اوس، یِتھ کٔنۍ باقین انبیاہن ہُنٛد ایٖمان اوس، یِتھ کٔنۍ تابعیٖنن ہُنٛد ایٖمان اوس، یِتھ کٔنۍ تبع تابعیٖنن ہُنٛد ایٖمان اوس، تِتھَے کٔنۍ أنِو سا تُہۍ تہِ ایٖمان۔ ٹھیٖک؟ لیکن یہِ چھُ وننُک غرض چھُ یہِ کہ عاشق نبی صلی اللہ علیہ وسلم کے دعوے دار بہت سارے ملیں گے آپ۔ چوکہٕ پتہٕ چوکہٕ، گلی پتہٕ گلی، مان ژٕ، ہر أکِس جایہِ میلیو تۄہہِ کیٛاہ؟ اگر کٲنٛسہِ ؤنِو نا، "ژٕ کیٛاہ چھُکھ گٔے عاشق نبی؟ چھُکھ کِتھ کٔنۍ؟" أمِس اول کلمے تہِ یاد، عاشق نبی بنیو۔ اول کلمے طیب چھُنہٕ یاد۔ جماعتس منٛز ٲسۍ أسۍ اَکہِ دۄہ۔ اور جماعتس منٛز آے ماسٹر حضرات کۭتیاہ تھٔدِس پوسٹس پٮ۪ٹھ۔ ماسٹرز ٲسۍ تِم کران، ماسٹر ٲسۍ نہٕ، البتہ ڈگری ٲسۍ تِم۔ اور بہٕ اوسُس بہٕ تہِ تَتہِ، دوٚپُکھ، "حافظ صٲب، قرآنُک حلقہٕ کرنٲیِو۔" مےٚ دوٚپُس، "ٹھیٖک"، کیٛازِکہِ تَتہِ چھِ آسان حٲفظن الگٕے درجہٕ۔ بہٕ لوٚگُس پرنہِ، "الم تر کیف فعل ربک باصحاب۔" امیر صٲب چھِ وَنان، "یہِ تھاو حض فی الحال اَتی، گۄڈٕ بوزناو اول کلمہ طیب، اَسہِ چھا تہِ یاد؟" رۄبہٕ گواہ، کٲنٛسہِ اوس نہٕ یاد۔ کٲنٛسہِ اوس نہٕ۔ استغفر اللہ ربی چھِ۔ کیٛاہ چھِ؟ استغفر اللہ ربی۔ أسۍ چھِ پران استغفر اللہ تعالیٰ ربی، بیٚیہِ چھِ زیٹھراوان ہیوٚر آسمانَس تامَتھ، تعالیٰ ربی۔ کتاب کھولو، کتاب پہ دیکھ کر پڑھو۔ کیٛاہ؟ استغفر اللہ ربی من کل ذنب۔ یہِ تہِ چھِ، مگر ہُتہِ چھِ پٲنٛژمِس کلمس منٛز کیٛاہ؟ تعالیٰ ربی تہِ چھِ، مگر کلمن ہُنٛد حساب چھُ، تتہِ چھِ استغفر اللہ ربی، رۄبا میون توبہٕ کر قبوٗل۔ چھُنہٕ حض؟ اول کلمہ طیب تہِ اوس نہٕ نفرن یاد، تِم چھِ ونان ہم عاشق رسول ہے۔ عاشق رسول چھُنہٕ یوٗت سہل بنُن۔ شاہ عبدالعزیز محدث دہلوی کے پاس ایک عیسائی آیا۔ عیسائی لوٚگ سوال کرنے۔ حضرت مولانا قاسم نانوتی رحمۃ اللہ علیہ کے پاس یہِ عیسائی آو أمِس اور لوٚگُس کیٛاہ سوال کرنہِ۔ دوٚپنَس، سون